السلام علیکم۔ آز ماہِ صیامس منٛز بناوو أسۍ اکھ مزٕدار کۄرمہٕ۔ کۄرمہٕ بناوو أسۍ رِستن، یِم زن أسۍ کۄکر سیٖنس بناوو، تہٕ یتھ آسہِ تیُتھُے مزٕ یُتھ أسۍ وازوانس منٛز چھِ کھٮ۪وان۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ یِیِو یہِ پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ چھِ نِمٕتۍ یتھ پلیٹس پٮ۪ٹھ یِم کۄکر سیٖنہٕ۔ یہِ چھُ الہٕ پلہٕ 800 گرام یہِ کۄکر سیٖنہٕ، مطلب 1 کِلوٗ کمٕے پہم۔ یہِ کۄکر سیٖنہٕ تھوٚو مےٚ گۄڈٕنٮ۪تھ چھٔلِتھ چھُکِتھ، پتہٕ اتھ نیُک نیُک کٔرِتھ ترٛاوٕ بہٕ یہِ نیامہِ منٛز، تہٕ نیامہِ منٛزٕے ژیٹو أسۍ یہِ۔ یہِ چھُ اَسہِ صحیح پٲٹھۍ ژیٹُن، یوٗت کال یہِ پوٗرٕ مِہیٖنہٕ مَژھ بَنہِ۔ کۄکر سیٖنَس چھِ یہِ خٲصیت آسان کہِ یہِ چھُ یِوان جلدی جلدی دَگنہٕ۔ مازٕ کھۄتہٕ چھُ یہِ سہل دَگُن۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ بٕڈ ٲل اَکھ، اَمیُک بیول ترٛاوو أسۍ یَتھ، بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس بٲدیان پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس پھٕٹرٲیِتھ یہِ ٹھوٗل اَکھ اوٗرۍ۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ یہِ رَلاوُن تہِ تہٕ بیٚیہِ ژیٹُن۔ اَتھ دِمو أسۍ بیٚیہِ ژیٹ، یوٗت کال یہِ پوٗرٕ رَلہِ۔ اَمہِ پَتہٕ مَس تیار گٔژھِتھ کَڑٕ بہٕ یَتھ بانَس منٛز یہِ۔ تہٕ بانَس منٛز تھٲیِتھ چھِ اَسہِ وۄنۍ لاگٕنۍ رِستہٕ بَناوٕنۍ۔ مَس تھاوو أسۍ سایڈَس کُن۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو، تایہِ منٛز نیوٗ مےٚ آب۔ تہٕ اَتھٕ کٔرۍ مےٚ تھوڑا سا أدٕرۍ پَہَم، بہٕ تُلہٕ مَژھِ پھوٚل تہٕ لاگہٕ بہٕ یَتھ گول گول رِستہٕ بَناوٕنۍ، نہ زیادٕ بٔڑۍ نہ زیادٕ لۄکٕٹۍ۔ تہٕ تُہۍ ہیٚکِو پننہِ حساب یِم رِستہٕ بَنٲیِتھ، لۄکٕٹۍ بٔڑۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِم ییٚتھۍ آبَس منٛزٕے، تہٕ یِمَن رِستَن چھُ اَسہِ وۄنۍ پھٕکَر دیُن۔ یِمَن دِمو أسۍ اَصٕل پٲٹھۍ پھٕکَر۔ یوٗت کال یِمَن رِستَن پھٕکَر لَگہِ، تیوٗت کال نی مےٚ یَپٲرۍ یِم ہوٚکھۍ شِملہ مِرٕچ، یِم زَن وازٕ چھِ استعمال کَران۔ یِم چھِ بازرٕ آسان کُنہِ تہِ جایہِ کٕنٕنۍ، تہٕ یِم نی مےٚ 5-10، تہٕ یِمَن کوٚڑ مےٚ گۄڈٕنٮ۪تھ بیول، پَتہٕ تھٲے یِم گۄڈٕنٮ۪تھ چھٔلِتھ چھُکِتھ، پَتہٕ چھُس بہٕ یِمَن دِوان گۄڈٕنٮ۪تھ پھٕکَر آبَس منٛز۔ پھٕکَر لٔگتھٕے ترٛاوٕ بہٕ یہِ مِکسی جارَس منٛز تہٕ مِکسَر گرٛاینڈَر استعمال کٔرِتھ بَناوو أسۍ اَتھ پیسٹ۔ وٕچھِو حظ کیُتھ پیسٹ بَنیو اَتھ۔ مےٚ نی یہِ چھٲنۍ، تَلہٕ تھووُم بانہٕ، تہٕ یَتھ پیسٹَس سۭتۍ ترٛایو مےٚ آبہٕ قطرٕ تہِ، تہٕ یہِ رَس کَڑو أسۍ الگ۔ بیٚیِس پٔتلَس منٛز نیوٗ مےٚ آب، اَتھ منٛز ترٛٲو مےٚ یہِ تَمبٕر۔ تَمبٕر کَرو أسۍ تیار ییٚتھۍ آبَس منٛزٕے، تہٕ اَمہِ پَتہٕ یَتھ پھٕکَر لٔگِتھ دِمو أسۍ یَتھ اَتھٕ سۭتی مانٛڈ تہٕ کَڑہوس یہِ رَس۔ چھانہِ منٛز ترٛاوہون تہٕ تَلہٕ تھاوو پیالہٕ، تہٕ پیالَس منٛز نیرِ اَمیُک رَس۔ اَتھ وَنان أسۍ تَمبٕر رَس۔ تہٕ تایہِ منٛز ترٛاوو أسۍ تِلَس ترٛےٚ کرٛیٚنٛڈۍ، تہٕ لاگو أسۍ یِم رِستہٕ تَلٕنۍ۔ کۄکَر رِستہٕ پھٕکَر دِتھ چھٔلۍ مےٚ یِم گۄڈٕنٮ۪تھ تٔرنہِ آبہٕ سۭتۍ، تہٕ اَمہِ پَتہٕ تٔلۍ مےٚ یِم یوٗت کال یِم تھوڑا سا لایٹ برٛاوُن گٔے، تہٕ أتھۍ تِلَس منٛز ترٛوو مےٚ یہِ گَنٛڈٕ اَکھ نیُک نیُک کٔرِتھ۔ مِکسی جارَس منٛز تھاوو أسۍ یَتھ پیسٹ بَنٲیِتھ، تہٕ یَپٲرۍ ییٚتھۍ تِلَس منٛز ترٛوو مےٚ یہِ رُہُن تہٕ أدرَکھ پیسٹ 1 چمچہٕ، بیٚیہِ ترٛوو مےٚ یہِ مرژٕوانٛگن 2 چمچہٕ ترٛٲے مےٚ پیالَس منٛز، بیٚیہِ ترٛوومَس آبہٕ قطرٕ تہٕ رَلووُم صحیح پٲٹھۍ تہٕ ترٛووُم ییٚتھۍ تِلَس منٛزٕے تہٕ کَرہون أسۍ یہِ مرژٕوانٛگن تیار ییٚتھۍ تِلَس منٛزٕے۔ اَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ یِم رِستہٕ تہٕ کَرہوکھ ییٚتھۍ مرژٕوانٛگنَس سۭتۍ تیار۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یِم سبٕز ٲلہٕ ژور یَتھ، بیٚیہِ ترٛاوَس یِم دالچیٖن پیوٗنٛت اَکھ، بیٚیہِ ترٛاوَس یِم رۄنٛگہٕ پھٔلۍ زٕ، بیٚیہِ ترٛاوَس یِم بٕڈٕ ٲلہٕ زٕ، تہٕ بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس بٲدیان پاوڈر چمچہٕ زٕ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر چمچہٕ اَکھ، تہٕ اَمہِ پَتہٕ لاگو أسۍ یِم مصالہٕ یِمنٕے رِستَن سۭتۍ رَلاوُن، تہٕ کَرہوکھ أسۍ یِم کینٛژَن سیکنڈَن تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ شِملہ مرژٕوانٛگن پیسٹ، یُس اَسہِ تیار اوس تھوٚومُت کٔرِتھ، سۭتی ترٛاوہوس یہِ تَمبرِ آب تہِ، تہٕ بیٚیہِ ترٛاوہوس یہِ گَنٛڈٕ تہِ، یَتھ زَن اَسہِ مِکسَر گرٛاینڈرَس منٛز گرٛاینڈ کَریو۔ بیٚیہِ ترٛاوہوس یِم نوٗنہٕ چمچہٕ زٕ، تہٕ لاگو أسۍ وۄنۍ یہِ رَلاوُن۔ تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ، تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ 20 مِنَٹ تیار۔ کینٛہہ ٹایم گٔژھتٕے چھُ سون کۄرمہٕ وۄنۍ تیار۔ وٕچھِو حظ، رِستہٕ تہِ چھِ ہُنیمٕتۍ، یہِ کۄرمہٕ رَس تہِ چھُ وۄنۍ مۄٹیومُت۔ یَتھ چھُ یِوان رِستو کھۄتہٕ زیادٕ رَسژٕے مَزٕ۔ تیار گٔژھِتھ پھِرو أسۍ یہِ بانَس منٛز تہٕ کھٮ۪مو أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ، اِفطارَس یا سحرَس، ییٚمہِ ساتہٕ تہِ خۄش کَرِ۔ تُہۍ چھِو وٕچھان وٕچھنہٕ تَلَے کیُتھ خوٗبصوٗرت تہٕ مَزٕدار چھُ یہِ باسان۔ تہٕ اِنشاءاللہ یِیِوٕ تۄہہِ تہِ یہِ پَسنٛد ییٚلہِ تُہۍ یہِ بَنٲیِو۔ تُہۍ ٲسۍزیو وَنان کمنٹ سیکشنَس منٛز کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی، بِہِو رۄبَس حوالہٕ۔